السلام علیکم ورحمۃ اللہ وبرکاتہ. بہٕ ہسا ونو تۄہہِ اکھ پرٲنۍ میٖٹھ تہٕ زیٖٹھ اکھ دٔلیٖل اکھ. مگر پتہٕ یہِ میٖٹھ تہٕ زیٖٹھ دٔلیٖل یہِ چھِ گژھان تبدیٖل دُکھس منٛز تہِ. دپان پرانہِ زمانہٕ ہسا اوس ورسہِ نبی لگان یا مہراج عالم اوس لگان. یتھ رحمتہٕ کِس دٔریاوَس ہسا ٲسۍ درگاہس منٛز ڈٕنٛگہٕ آسان اَتھ پارکہِ کِنارَس پرٛٮ۪تھ کُنہِ جایہِ گٔنڈِتھ. ییٚتٮ۪تھ اوس اکھ آسان, ہُتٮ۪تھ اوس اکھ آسان, ییٚتٮ۪تھ اوس بیٛاکھ آسان. مگر یِمن ڈٕنٛگن منٛز ہسا ٲسۍ آسان بَچہٕ کٔٹۍ تہٕ گٮ۪وَن وٲلۍ گٮ۪وان. مگر أمِس بَچہٕ کٔٹِس اوس آسان پیشواز لٲگِتھ تہٕ سٲڑۍ کَلَس پٮ۪ٹھ پٹھکہٕ گٔنڈِتھ, تہٕ أمِس اوس بیٚیہِ آسان یِمن گۄڈن رۄنہِ گۄڈ گٔنڈِتھ. دَپان یُتھُے ہسا یِم وۄنۍ اَتھ ڈٕنٛگَس منٛز گٮ۪وان ٲسۍ, کمالہِ بَجے دُہچہِ ترٛےٚ تہٕ واوٕ گرایا ہیٚژٕن لانٛکہِ پٮ۪ٹھ یِکُن پَہن اَتھ ڈٕنٛگَس کُن یِنۍ. مگر یِمو ہسا کٔر کٲما, یِمو دوٚپ نہ, یِمو سٲلانیو ووٚن, دوٚپُکھ أسۍ ہسا کَرو چکرا یا اَتھ فِضا, تُلو أسۍ اَمہِ سۄنہٕ لانٛکہِ ہُنٛد, یۄس سۄنہٕ لانٛک اَتھ رحمتہٕ کِس دٔریاوَس منٛز باغ چھےٚ, یَتھ چار چِنارِ پٮ۪ٹھ یِم ژور بونہِ چھےٚ. یِمَن بونٮ۪ن تَل ییٚلہِ اِنسان بیٚہوان چھُ, کۄمَن نورنہِ ژھٹہٕ تہٕ شہجارچہِ ژھٹہٕ چھِ اَتھ منٛز یِوان. اَمہِ کِنٮ۪تھ ووٚن یِمو سٲلانیو نَسا یِمَن گٮ۪وَن والٮ۪ن تہِ تہٕ بیٚیہِ پانہٕ ؤنۍ ووٚنُکھ أسۍ ہسا گژھو سۄنہٕ لانٛکہِ پٮ۪ٹھٕے. دَپان موٹر لنٛچ ہسا ٲسۍ لَمان تیٚلہِ ڈٕنٛگَن, آز تہِ چھِ لَمان ڈٕنٛگَن موٹر لنٛچ. یِمو ہسا کٔر کٲما, یِمو ووٚن موٹر لنٛچ وٲلِس, ووٚن ہے اَسہِ نِتہٕ لانٛکہِ کُنَتھ. دَپان واو ہسا ییٚلہِ تُلُن زَبردست پٲٹھۍ تہٕ یورٕ یُتھُے موٹر لنٛچَن لوٚم اُکنُے پَہنَتھ, دَپان واو تُلُن خطرناک, ہُہ کٔرِتھ یہِ کٔرِتھ, تہٕ یِمو ہیوٚت بال اَتھ لانٛکہِ کُنَتھ یہِ ڈٕنٛگہٕ رَٹُن. دَپان یِمو ہسا یُتھُے ڈٕنٛگہٕ لوگ بال لانٛکہِ کُنَتھ ہیوٚتُن واتُن یہِ, دَپان ساروی دِژٕ وۄٹہٕ یُتھ تُلُن واو ڈٕنٛگو ہیوٚتُن دُبہٕ گژھُن, دَپان ساروی دِژٕ وۄٹہٕ, یِم کھٔتۍ اَتھ ڈٕنٛگہٕ منٛز بوٚٹھ, پان بَچووُکھ. مگر یُس یہِ کھٔلِل بَچہِ یہِ چھُ اوسمُت تھیٖدُک, أمۍ ژھٕنۍ وۄٹھ, کیٛازِ أمِس اوس وَزَن رۄنٮ۪ن تہٕ بیٚیہِ اَمہِ پیشوازُک. یہِ ہسا گوٚو یِتھُے أمۍ وۄٹھ لَگٲو, یہِ ہسا دَپان یِتھُے گوٚو یہِ اَتھ دٔریاوَس منٛز. یہِ خوشی گٔے یِمن تبدیٖل ماتمَس منٛز. دَپان کوہرامہٕ مَچوو زَبردست, یِم چھِ سٲلِم کرٛٮ۪کہٕ ناد تُلان, ہے خۄدایو یہِ بَچٲیتو نہٕ, یہِ بَچٲیتو نہٕ, کانٛہہ ووٚتھ نہٕ آبَس اوٚتَتھ تامَتھ وۄٹھ ژھٕنہِ یا أمِس بَچاونہِ. ہُمَن تہِ ٲس نہٕ ژھرٛانٛٹھ کِہیٖنۍ, أمِس تہِ ٲس نہٕ ژھرٛانٛٹھ تہِ کِہیٖنۍ, تہٕ أمِس وٲژ یہِ شیٚچھ, ماتمہٕ شیٚچھ وٲژ أمِس پَنُن گَرٕ. دَپان ییٚلہِ ہسا أمِس موج آیہِ, أمۍ لَگو آلو أمِس کھٔلِل پنٛنِس لَکھتہِ جِگرَس, أمِس کھٔلِل بَچَس, دوٚپنَس سۄنہٕ لانٛکے شانٛکہِ ڈُلکھو ہَتا میٛانہِ کھٔلیٖلو, نَدٕرۍ موٗلَن تھپھ ژےٚ آیی نا میٛانہِ کھٔلیٖلو, رۄنہِ گۄڈَن شرٛۄنہِ ژےٚ گوٚے نا میٛانہِ کھٔلیٖلو. دَپان ہسا ییٚلہِ اَمہِ ماجہِ یِم وٮ۪داگ دِتۍ خۄدایَس کُن, تہٕ خۄدایَن خۄداے سُنٛد نوٗر آو بَرجوش, تہٕ یہِ لاش أمۍ سٕنٛز کھٔژ واپَس وۄترِتھ آبَس پٮ۪ٹھ. لَکھتہِ جِگر پَنُن اولاد آلو لَگوو نہٕ خۄدایَس تہٕ نبِیَس, تٔمۍ خۄدایَن بوٗزنَس تہٕ پَنُن اولاد دیُتنَس پَتہٕ واپَس. مگر کِتھ کٔنٮ۪تھ, کہِ مٲنِو خۄدا چھُ بوزَن وول تہِ سوزَن وول تہِ. یہِ اوس أمِس ماجہِ ماتَم, گوٚو أمِس یِہِنٛدِس گَرَس منٛز گوٚو یہِ ماتَم ظٲہِر. تہٕ اگر تۄہہِ یہِ ویٖڈیو بیٚیہِ پَسنٛد آو, تُہۍ لیکھزیو. اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ.